نعت خوان فرماوان، کاسہِ مٲلِک تٔمِس پریشٲنی، آسٮ۪س دم بدم خیالِ نبی۔ نہ کاسہِ کِنہٕ نہٕ؟ کاسٮ۪س نہٕ۔ توے چھُنہٕ سٲنِس دِلس سکوٗن میلان کینٛہہ۔ پریشٲنی آسان دۄہس ٲسِتھ کٔرِتھ، ہے بوم آسان زن، پتہٕ منٛزٕ أکِس چیٖزس کُن گژھان، بیٚیِس چیٖزس کُن، تاکہِ مےٚ گوٚژھ قرار میلُن۔ مگر دۄہس کٔرۍتن یہِ پتہٕ خبر کوٚت، وۄنۍ چھِ بِچٲرۍ یہِ کران نا، منٛزٕ چھِ بوزان گٮ۪وَن ٹاسا، منٛزٕ چھِ بوزان فِلمہِ، چھا کِنہٕ، منٛزٕ کھٮ۪وان ملایہِ کُلفی۔ یوٗت کٔرِتھ چھُنہٕ أمِس سکوٗن میلان۔ وجہ چھِ صُبحس ووٚتھ نہٕ یہِ کِہیٖنۍ۔ ترٛیٚیِم چیٖز چھِ تسبیحات چلتے پھرتے۔ کیٛاہ؟ کیٛاہ چھُ کرُن؟ ترٛیٚیِم کلمہٕ، معراجُک تحفہٕ، درود شریف، استغفار، لا الہ الا اللہ۔ یہِ چھُ عام اجازت دیُتمُت اتھ حضرت رسول پاک صلی اللہ علیہ وسلمو پرٛٮ۪تھ کٲنٛسہِ اُمتِس۔ اتھ چھُنہٕ کٲنٛسہِ پیٖرس تہٕ مولوِیَس پرٛژھنٕچ ضروٗرت۔ روزے یاد، ترٛیٚیِم کلمہٕ، درود شریف، استغفار تہٕ لا الہ الا اللہ۔ چلتے پھرتے 100، 100، 200، 300، یوٗت گژھِ تہٕ تیوٗت۔ کٲشِرۍ چھِ کھوژان کینٛہہ ما گژھِ۔ مےٚ کریو أکِس جایہِ بیان، پتہٕ کوٚر مےٚ فون أکہِ خاتوٗنہِ، تٔمۍ آسہِ ذرا موبایلَس پٮ۪ٹھ ووٚنمُت، دوٚپُن، مُفتی صٲب، تَنہٕ پٮ۪ٹھ چھَس بہٕ پَران دِگر تہِ تہٕ فجر تہِ، مگر یہِ زٕے کٔژ؟ مےٚ دوٚپُس، مےٚ کَتہِ وَنیو زٕے پَرنہِ؟ مےٚ وَنیو یِمَن دۄن چھِ زیادٕ تٲکیٖد۔ پرہیز گۄناہن کیٛاہ؟ گۄناہ پرہیز کَتھ چھُ؟ آ، وَنان۔ ظٲہری تہِ تہٕ باطنی تہِ۔ باطنی تھاوٕ بہٕ فی الحال أتھی۔ ظٲہری گۄناہ، گۄڈٕنیُک گۄناہ چھُ گژھان أچھو سۭتۍ۔ کَمہِ سۭتۍ؟ کَمہِ سۭتۍ؟ کیٛازِ پیٖر صٲب ٲسۍ فرمان، جس کی آنکھ قابو میں نہیں، اس کا دل بھی قابو میں نہیں، اس کا دل بھی بے قابو دل ہے۔ بیٚیہِ ٲسۍ فرمان، گناہوں کی وادی کا صدر دروازہ انسان کی آنکھ، انسان کی۔ بزرگن فرمو، وٕنکیٚس چھُ اُمت مبتلا گۄناہس منٛز موبایلس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ حضرت مفتی تقی صٲب عثمانی دامت برکاتہم، تِمو کوٚر بیان اوترٕ أکِس مدرسس منٛز۔ پتہٕ فرمووُکھ موبایلس متعلق، یہ موبائل نہیں ہے، یہ میزائل ہے۔ کیا؟ یہ موبائل نہیں ہے، یہ میزائل ہے۔ بیٚیہِ صاحبن فرمووُس کہ میزائل سے تو مکانات گرائے جاتے ہیں، بلڈنگیں گرائی جاتی ہیں، ہوٹل گرائے جاتے ہیں، 50 پور، 30 پور، میزائل تتھ کیٛاہ بقایا؟ اور اس موبائل سے ایمان کی عمارت گر جاتی ہے، حیا کی عمارت گر جاتی ہے، اخلاق کی عمارت گر جاتی ہے۔ گوٚو حیا مۄکلیو۔ ییٚلہِ حیا مۄکلہِ، ایمان مۄکلہِ تٔتھۍ سۭتۍ۔ کیٛاہ وجہ؟ حیا تہٕ ایمان، یِم چھِ دُکڑی۔ کیٛاہ چھِ؟ آتے ہیں ساتھ ساتھ، جاتے ہیں ساتھ۔ توے چھُنہٕ سٲنِس دِلس سکوٗن میلان کینٛہہ۔ پریشٲنی آسان دۄہس ٲسِتھ کٔرِتھ، ہے بوم آسان زن، پتہٕ منٛزٕ أکِس چیٖزس کُن گژھان، بیٚیِس چیٖزس کُن، تاکہِ مےٚ گوٚژھ قرار میلُن، مگر قرار چھُس نہٕ میلان کینٛہہ۔ وجہ، نوٗر کہِ وقتہٕ اوس یہِ شۄنٛگِتھ۔ کیٛاہ؟ ہاے افسوس کی بات۔ نوٗر کہِ وقتہٕ اوس نوٗر تقسیٖم گژھان۔ أمِس گژھِ ہے بیٹری چارٕج، نوٗرٲنی بیٹری چھَنہ أنٛدرٕ، أنٛدرٕ چھِ نوٗرٲنی بیٹری، مگر یہِ ووٚتھ یہِ نہٕ تَمہِ سۭتۍ، یہِ روٗد ڈِسکنیکٹ۔ کیٛاہ روٗد؟ اس لیے یہِ روٗد ظُلمتس منٛزٕے۔ دۄہس کٔرۍتن یہِ پتہٕ خبر کوٚت، وۄنۍ چھِ بِچٲرۍ یہِ کران نا، منٛزٕ چھِ بوزان گٮ۪وَن ٹاسا، منٛزٕ چھِ بوزان فِلمہِ، چھا کِنہٕ، منٛزٕ کھٮ۪وان ملایہِ کُلفی۔ یوٗت کٔرِتھ چھُنہٕ أمِس سکوٗن میلان۔ وجہ چھِ صُبحس ووٚتھ نہٕ یہِ کِہیٖنۍ۔ بیٚیہِ فرموو والعصر، کیٛاہ؟ قسم چھُم دِگر نٮ۪مازِ ہُنٛد، قسم چھُم دِگر نٮ۪مازِ ہُنٛد قسم ہوو۔ فرمووُکھ، یِمنٕے دۄن نٮ۪مازن پٮ۪ٹھ چھِ حٲضری کران اللہ تعالیٰ پننٮ۪ن بندن۔ ہاں، حٲضری کران۔ وٕچھِو، مُلٲزمس چھُ بامبر پٮ۪وان، دپان، 10 منٹ روٗدۍ، جلدی پکو۔ برونٛٹھ ٲسۍ آسان ارایول، دپان، ارایول گژھِ کلوز۔ آز چھِ پنجہِ پٮ۪وان کرٕنۍ۔ کیٛاہ پٮ۪وان کرٕنۍ؟ کر سا پنجہِ۔ بہرحال، تیز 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 پکان۔ بہٕ گوٚژھُس 2 منٹ برونٛٹھٕے واتُن۔ بہٕ گوٚژھُس 2 منٹ۔ تہٕ یِم چھِ اِنسان کران اِنسانن حٲضری، اِنسانن کران۔ ییٚلہِ ملٲیِک آسن اِنسانن حٲضری کران، کٕمن؟ اللہ، کیٛاہ منظر آسہِ۔ فرمووُکھ، دۄن نٮ۪مازن پٮ۪ٹھ چھِ ملٲیِک حٲضری کران اِنسانن۔ اکھ چھِ کران حٲضری تِم دِگرس، بیٚیہِ چھِ کران حٲضری تِم فجرس۔ فجرس تہٕ، آ، مگر ہُم ملٲیِک چھِ الگ، نۄم ملٲیِک چھِ الگ۔ یِتھ کٲٹھۍ دُنیاہَس منٛز ڈیوٹی چھَنہ بدلان، ییٚتٮ۪ن 24 گٲنٛٹہٕ کٲم آسہِ، تَتہِ چھِ 8 8 گٲنٛٹہٕ پٮ۪وان کَرٕنۍ، اَڑٮ۪ن جایَن 12 12 گٲنٛٹہٕ۔ بہرحال، گۄڈٕنٮ۪تھ چھِ نٔو جماعت یِوان، پَتہٕ نیرِ پرٛٲنۍ جماعت۔ دِگر پوٚر نا اَسہِ، تَمہِ ساتہٕ آیہِ نٔو جماعت ملٲیکَن ہٕنٛز، تِم چھِ وٕنکیٚس اَسہِ سۭتۍ، تِم روزن فجرَس تام۔ فجرَس یی بدل جماعت، اَدٕ نیرن نوٚم۔ یِمن دۄشوٕنی ملٲیکن چھُ اللہ تعالیٰ پرٛژھان، اے میانیو ملٲیکو، کیف ترکتم عبادی، کیف ترکتم، مےٚ ؤنۍ تو میٲنۍ بندٕ کیٛاہ ٲسۍ کران ییٚلہِ تُہۍ یورٕ گٔیوٕ، ییٚلہِ تُہۍ، یِم چھِ ونان، اتیناہم وہم یصلون، یا باری تعالیٰ، ییٚلہِ أسۍ دِگرس گٔے تِم ٲسۍ نماز پران، ییٚلہِ أسۍ تِمن الوداع کوٚر فجرس تِم ٲسۍ نماز پران، تِم ٲسۍ۔ سوال، آز کیٛاہ ونن ملٲیِک؟ اَپُز ما وَنن، نعوذ باللہ من ذلک، سانہِ موٗجوٗب۔ أتيناهم وهم نائمون۔ یا بٲری تعالیٰ، أسۍ گٔیے صُبحٲے، تِم ٲسۍ شۄنٛگِتھ، تِم ٲسۍ أڑۍ 7:30، أڑۍ ٲسۍ 8:30، أڑۍ ٲسۍ 9:30۔ ییٖتِس کالَس تِمَن پوٗرٕ اوور فلو گوٚو نِندرِ ہُنٛد۔ کَمیُک؟ اوور فلو چھا پَتہ کیٛاہ؟ اَکھ گوٚو اَڑٕ نِندرِ وۄتھِ کانٛہہ، کیٛاہ؟ بیٛاکھ گوٚو ہُشار گوٚو، پَتہٕ چھُ بیٚیہِ ڈُلگَنۍ دِوان، کیٛاہ؟ کٔرِن بیٚیہِ 10-20 مِنَٹ نِندٕر، پَتہٕ گوٚو بیٚیہِ ہُشار تہٕ پَتہٕ کٔرِن بیٚیہِ 5-10 مِنَٹ۔ پَتہٕ چھَس نہٕ نِندرا یِوان۔ پَتہٕ ییٚلہِ توٚرُس فِکرِ، اَدٕ وۄنۍ چھُ لَرِ پھِرِنۍ دِنۍ، آز گوٚو وۄنۍ تنٛگ۔ پَتہٕ چھُ گَرِ دِوان نظر، اَتہِ چھِ آسان 9:30، کٔژ بَجہِ آمژٕ؟ اَدٕ چھُ سُہ وۄتھان، دیُتُن بٕتھِس بُکھا تہٕ بَس، کوٚرُن ناشتہٕ، کیٛاہ؟ أکۍ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یُس انسان آفتاب کھٔسِتھ وۄتھان چھُ، کیٛاہ؟ آفتاب کھٔسِتھ وۄتھان چھُ۔ تٔمِس متعلق کیٛاہ حُکُم چھُ؟ فرموو، بال الشیطان فی اذنیہ۔ تٔمِس انسانس چھُ شیطان پِشاب کران دۄشوٕنی کنن۔ رواہ البخاری۔ خدایا نجات۔ أمِس چھُ انفیکشن گژھان، کیٛاہ چھُس گژھان؟ روحٲنی انفیکشن۔ پتہٕ چھُنہٕ أمِس ایمان مضبوٗط روزان کینٛہہ۔ فرمووُکھ دۄن نٮ۪مازن، فجرس کیٛاہ ونن؟ تِم ٲسۍ شۄنٛگِتھ، دِگرس کیٛاہ ونن؟ تِم ٲسۍ گِنٛدان۔ تِم ٲسۍ، ٲسیا گِنٛدان کِنہٕ نہٕ؟ سوال چھُ کہِ ییٚلہِ أسۍ ییٖژ نافرمٲنی کران، خدایا سزا نِش دِزِ نجات، تہٕ پروردگار نہٕ کِہیٖنۍ کران چھُنہٕ، کیٛاہ چھُنہٕ؟ کِہیٖنۍ چھُنہٕ سُہ کران۔ مٔشیٖدن چھُ ژوٗر تہِ کران۔ اوترٕ نیوٗکھ أکِس مٔشیٖدِ منٛز باغ میٖنِتھ حظ، میٖنِتھ۔ تٔمۍ اوس پھٕٹرَس اوٚنمُت سۭتۍ۔ تٔمِس اوس گرِ ترٛاوُن وال ٹُو وال، کیٛاہ؟ قٲلیٖن۔ تٔمۍ اوٚن تہٕ نیوٗن اَصٕل پٲٹھۍ ژٔٹِتھ منٛز باغ۔ سُہ ییٚلہِ صُبحَس گٔے، تَتہِ اوس نہٕ منٛز باغ قٲلیٖن کِہیٖنۍ۔ پَتہٕ کَتھ ترٛووُن تہٕ بہرحال چھُ الگ مسلہٕ۔ أمِس تہِ کوٚر نہٕ اللہ تعالیٰ ہَن کِہیٖنۍ۔ کٔمِس؟ بیٛاکھ کانٛہہ، تٔمۍ نَژَے مٔشیٖدِ کٔڑِتھ۔